ذِکرِ، دِلٕچ ذِکِر۔ کمِچ؟ ییٚلہِ شمس فقیٖرن پننہِ دِلٕچ ذِکِر پانہٕ بوٗز، پننہِ دِلٕچ ذِکِر، وٕچھ کٲشِر پٲٹھۍ کیٛاہ ووٚنُن۔ دوٚپُن، عیٖد ہے آے۔ سٲنۍ عیٖد چھِ الگ۔ أمِس ییٚلہِ أنٛدرٕ گرٛیزیو نا یہِ، پتہٕ ییٚلہِ سُہ گرٛیزُن پانہٕ بوٗزُن، دوٚپُن، عیٖد ہے آے، بوزِ لٔتِیے، سوزِ دِل ہے چھُم وزان۔ سوزِ دِل ہے۔ کُس سوزِ دِل؟ یتھ قرآنن ووٚن، رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ کُس سوزِ دِل؟ یتھ تاجدارن فرموو، ذِکرِ نا کٔرۍ زِ فین۔ ذِکرِ، ذِکرِ، ذِکرِ کٔرۍ زِ نہٕ ژھٮ۪ن۔ ؤنِو۔ ٲخری کتھ۔ نبی پاک چھِ بشریت کِس پردس منٛز نوٗر۔ ؤنِو۔ بشریت کِس پردس منٛز۔ مگر یۄس تِہنٛز بشریت چھِ، سۄ چھِ نوٗرٲنیت کھۄتہٕ تھٔز۔ سۄ چھِ نوٗرٲنیت کھۄتہٕ تھٔز۔ مےٚ چھُ کُتُبن منٛز پوٚرمُت، اہل اللہ صوفیہ فرماوان، 70 قطبن۔ 70 قطبن۔ ؤنِو۔ 70 قطبن۔ ییٖژاہ روحٲنیت لطیف چھِ۔ تُہۍ سمجھِو یِتھ پٲٹھۍ۔ اکھ گوٚو کثیف، گوٚو وزنی۔ کیٛاہ گوٚو؟ بیٛاکھ گوٚو لطیف، باریک۔ مثال دِمہٕ بہٕ، کٲنٛسہِ جانورس کرو وزن، أمِس آسہِ 1 کوینٹل۔ یِہوٚے جانور موٗد، أمِس کرو بیٚیہِ وزن، یہِ نیرِ بیٚیہِ کوینٹل۔ اہن حظ۔ ییٚمۍ یہِ وزن 1 کوینٹل تُلمُت اوس، روحن أمِس جانور سٕنٛدِ، سُہ درٛاو۔ سُہ، اَمیُک مطلب گوٚو، تَتھ چھُنہٕ اوسمُت 10 گرام تہِ وزن۔ نہ چھُنہٕ سمجھٲنی۔ تی ہا؟ اَمیُک مطلب گوٚو نا تی، کانٛہہ اِنسان آسہِ 70 کِلوٗ، وزن کٔرِوس، ییٚلہِ دُنیا منٛز نیرِ، بیٚیہِ کٔرِوس سۭتی وزن، یہِ آسہِ بیٚیہِ 70 کِلوٗ۔ اَمہِ ساتہٕ حظ، تُہۍ چھِوا یہِ؟ گوٚو، روحس چھُنہٕ وزن، کیٛازِ روح چھُ لطیف۔ روح کیٛاہ چھُ؟ آوا سمجھ؟ تھٲیِو نظر۔ یپٲرۍ چھُ آفتاب، مثال، ییٚتٮ۪ن تھاوٕ بہٕ بہٕ تہِ اَتھٕ، یپٲرۍ بنہِ اَتھٕچ ژھاے۔ بنہِ؟ کتھ کٔرِو۔ کیٛازِ بنہِ ژھاے؟ ژھاے چھنہٕ پانس منٛز کٕہٕنۍ چیٖز۔ ژھاے چھنہٕ کرٛہِنۍ ہِش آسان۔ اصل چھنہٕ ژھاے پانس منٛز کِہیٖنۍ چیٖز۔ آفتاب چہِ زٕژ رچہِ کٔمۍ؟ اتھٕ چھُ کثیف، یہِ چھُنہٕ لطیف۔ سمجھ آوا؟ سمجھ آوا؟ یِم زٕژ ترِ نہٕ اتھٕ مٔنٛزۍ اپور، ییٚلہِ نہٕ اپور ترے، پٔتھۍ کِنۍ گوٚو انہِ گوٚٹ، تٔتۍ بنے ژھاے۔ سمجھ آوا؟ سمجھ آوا؟ ؤلِو وۄنۍ میٲنِس نبی لولاکس کُن۔ ؤنِو ژھاے ٲسا؟ کیٛازِ ٲس نہٕ ژھاے؟ علماء دپان، ییٚلہِ آفتاب چہِ زٕژ آسہٕ بدنہِ نازنیٖنس پٮ۪وان، چٲنِس تہٕ میٲنِس بدنس پٮ۪ن تہٕ زٕژٕ رُکن۔ یہِ جسم چھُنہٕ یِم زٕژٕ ایبزارب کران کینٛہہ، یہِ چھُ رِفلیکٹ کران، واپس تراوان۔ پٔتۍ کِنۍ چھُ بنان انہِ گوٚٹ، یعنی ژھاے، کیٛازِ سون جسم چھُ کثیف۔ نبی صٲبس ییٚلہِ آفتاب چہِ زٕژ آسہٕ پٮ۪وان وجوٗدِ نازنیٖنس، ژھاے ٲس نہٕ پٔتۍ کِنۍ روزان کینٛہہ، آفتاب چہِ زٕژ آسہٕ وجوٗدِ نازنیٖن مٔنٛزۍ تران۔ جسمِ اطہر مٔنٛزۍ۔ کمہِ مٔنٛزۍ؟ مےٚ کوٚرمُت 70 قطبن ییٖژاہ روحس آسہِ لطافت۔ 70 قطبن ییٖژاہ روحس آسہِ لطافت، تمہِ کھۄتہٕ زیادٕ لطافت چھِ میٲنِس نبی سٕنٛدِس جسمِ نازنیٖنس۔ کتھ؟ تہٕ بوٗزِو، یہِ کتھ کیازِ کٔر مےٚ؟ اسہِ چھِ کرٕنۍ ہُمِچ کتھ۔ ژیر ناو گوٚو، ژیر چھُنہٕ گژھان۔ چایہِ گژھِ ژیر، بتس گژھِ ژیر، شۄنٛگنس گژھِ ژیر، انسانس چھُنہٕ ژیر گژھان۔ أمِس کتھ گژھِ ژیر؟ خبر مےٚ ونے کتھ ؤنۍ مےٚ۔ انسانس کتھ گژھِ ژیر؟ مےٚ چھُ واتُن عشمُقام، شام نماز پٔرِتھ چھُ تتہِ خطاب کرُن۔ مےٚ گژھِ نہٕ تیٚلہِ تہِ ژیر۔ ژیر کتھ چھُو تُہۍ ونان؟ یہِ ووٚن ہوٚتٮ۪ن کٔمۍ تام ماجہِ بیٚنہِ کِنہٕ کورِ، ژیر گوٚو۔ تۄہہِ بوٗزوا؟ دوٚپ، مےٚ یوت ما بوٗز؟ ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن پردٕ۔ پردٕ کٔرنکھ۔ پردٕ کٔرنکھ۔ پردٕ کٔرنکھ۔ پردٕ کٔرنکھ۔ پردٕ کٔرنکھ۔ عزتس رٲچھ۔ عصمتس، آبِ رووس، بے اولادن اولاد۔ یِم کۄچھِ ترسان اولاد باپتھ تِمن اولاد۔ یہِ چھُ حدیث بخاریس منٛز، مسلمس منٛز۔ یِم بہٕ لفظ پرو، یِم چھِ مسلمس منٛز۔ عبداللہ بن عباس کران روایت، جوانو بوٗزیا، رضی اللہ عنہما۔ فرمان، کان رسول اللہ صلی اللہ علیہ وسلم، بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ نبی پاک صلی اللہ علیہ وسلم ہسا ٲسۍ اَکے لٹہِ نہٕ یقول فی صلاته او فی سجوده، تِم ٲسۍ نمازِ منٛز منٛگان۔ کتھ منٛز؟ نمازِ منٛز۔ چونکہ یہِ چھُ نفل نماز حض، نفل نماز، ٹھیٖک چھا؟ حنفین نزدیٖک ہٮ۪کو نہٕ فرض نمازِ منٛز دعا کٔرِتھ، نفل نمازِ منٛز ہٮ۪کو سجدس وغیرہس منٛز دعا کٔرِتھ، حنفی مذہبس منٛز، ٹھیٖک چھا؟ فرمان عبداللہ بن عباس، صحیح مسلمٕکۍ لفظ، نبی صٲب ٲسۍ سجدس منٛز منٛگان، نمازِ منٛز منٛگان، کیٛاہ؟ اللہم اجعل فی قلبی نورا، میانہِ خدایا، میٲنِس دِلس منٛز ترٛاو نوٗر۔ بوٗزِو۔ وفی سمعی نورا، میانٮ۪ن گوشن منٛز ترٛاو نوٗر۔ وفی بصری نورا، میانٮ۪ن چشمن منٛز ترٛاو نوٗر۔ وعن یمینی نورا، مےٚ دٔچھِنۍ کِنۍ تھاو نوٗر۔ وعن شمالی نورا، مےٚ کھووٕرۍ کِنۍ تھاو نوٗر۔ وامامی نورا، مےٚ برٛونٛٹھ کِنۍ تھاو نوٗر۔ وخلفی نورا، مےٚ پٔتھۍ کِنۍ تھاو نوٗر۔ وفوقی نورا، مےٚ پیٚٹھۍ کِنۍ تھاو نوٗر۔ وتحتی نورا، مےٚ پایہِ نازن تٔلۍ تھاو نوٗر۔ واجعل لی نورا، میرے لیے نور کر دے۔ او قال واجعلنی نورا، یا مجھے نور بنا دے۔ توجہ، وُنہِ گوٚو نہٕ کمپلیٖٹ۔ یہِ اوس اوٚتام صحیح مسلمٕکۍ الفاظ۔ وۄنۍ بوٗزِو مسلم، ترمذی تہٕ نسائی۔ واجعل فی نفسی نورا، میرے اندر نور کر دے۔ واعظم لی نورا، اور میرے لیے نور عظیم کر دے۔ بہٕ تہِ بوٗزِو، وُنہِ مۄکلیو نہٕ۔ بخاری، مسلم، ترمذی۔ ونورا فی شعری، خدایا میٲنِس مویہِ مبارکس منٛز تہِ تھاو نوٗر۔ سبحان اللہ۔ ونورا فی بشری، میٲنِس جلدِ مبارکس، یتھ تُہۍ مستہٕ چھِو ونان، سکن، میٲنِس جلدِ مبارکس منٛز تہِ تھاو نوٗر۔ اے تھوڑا ہیٚیِو ہٮ۪س۔ ونورا فی لحمی، میٲنِس گوشت مبارکس منٛز، یتھ تُہۍ ماز چھِو ونان، گوشت مبارکس منٛز تہِ تھاو نوٗر۔ ونورا فی دمی، میٲنِس خوٗنہِ مبارکس منٛز تہِ تھاو نوٗر۔ سبحان اللہ۔ ونورا فی عظامی، میانٮ۪ن ہڑیا مبارکن، یتھ تُہۍ أڈجہِ چھِو ونان، میانٮ۪ن ہڑیا مبارکن منٛز تہِ تھاو نوٗر۔ سبحان اللہ۔ بخاری، مسلم، ترمذی۔ بخاری کتاب الدعوات، مسلم کتاب صلاة المسافرین، سنن ترمذی کتاب الدعوات، سنن نسائی کتاب التطبیق، السنن الکبریٰ للنسائی، یِمن تمام کتابن منٛز چھُ یہِ حدیث۔ مےٚ چھُ تۄہہِ سوال کرُن، نبی صٲبُن دعا کرُن بنیو نا سانہِ خٲطرٕ طریٖقہٕ، اَسہِ تہِ چھُ یِہوٚے دعا کرُن۔ مےٚ دِیِو جواب۔ بنیو نا؟ بنیو نا؟ گوٚو، اَسہِ تہِ چھُنا یہِ دعا کرُن، خۄدایا، میون مس بناو نوٗر۔ وَن حظ، مس کِتھ پٲٹھۍ بنہِ نوٗر؟ یہِ چھِ ٲخری کتھ، مےٚ مۄکلو۔ یہِ چھِ ٲخری کتھ۔ یتھ منٛز چھِ أڑجن متعلق، مستس متعلق، مازس متعلق، مُسلس متعلق، دٔچھُن کھووُر، برونٛہہ پتھ، ہیوٚر بۄن، کن، چشمہٕ، دل۔ یہِ کِتھ پٲٹھۍ بنہِ نوٗر؟ ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ مےٚ کیٛاہ وَنیو ٲدۍ؟ گۄڈٕنٮ۪تھ فرض دوٚیِم۔ کرتن سرے۔ فرض گوٚو فرض۔ دوٚیِم گوٚو ہمیشہِ۔ یتھ نہٕ ژھٮ۪نٕے آسہِ۔ یتھ نہٕ ژھٮ۪نٕے آسہِ۔ سُہ کمہِ سۭتۍ چھُ؟ ییٚلہِ بُزرگ چھُنہ سلطان الاذکارس پٮ۪ٹھ واتان، ییٚلہِ سُہ ستھ ذِکرٕ چھُ مۄکلاوان کٔرِتھ۔ کٔژ ذِکرٕ؟ چاہے ستھ ذِکرٕ، چاہے ستھ صابنہِ، چاہے ستھ آب، چاہے ستھ دریا، کیٛاہ ناو دِیوس تُہۍ؟ یہِ چھُ صوٗفیہ دِوان پنُن مختلف ناو۔ ستھ دریاو کراس کٔرِتھ گوٚو اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو۔ زبانہِ سۭتۍ نہٕ، یہِ چھُ أنٛدرِم دِل وُزان۔ سبحان اللہ۔ کیٛاہ چھُ؟ ییٚلہِ اتھ منٛز جٲری گوٚو اللہ ہو، اللہ ہو، تتھ اللہ ہوس، تتھ فرضِ دٲیمس، تتھ اسمِ ذاتس، تتھ چھُ شوٗشہ نوٗر نیران۔ سبحان اللہ۔ کیٛاہ نیران؟ أکِس مٔتِس کتہِ گٔیہِ نظر کٔشیٖرِ پٮ۪ٹھٕ عربس منٛز کیٛاہ چھُ گژھان؟ تٔمِس چھُ آسان أنٛدرٕ اللہ جٲری، تمہِ منٛز چھُ نوٗر نیران۔ نوٗر ییٚلہِ درٛاو، أمِس مٔتِس اگر آسہِ وٕچھُن عربس منٛز کیٛاہ چھُ وٕنکیٚس، یہِ چھُ یِتھ پٲٹھۍ کران۔ ییٚلہِ أمۍ یِتھ پٲٹھۍ کوٚر، ہُہ نوٗر چھُ أمِس گاش اَنان تہٕ عربہٕ ہاوان کیٛاہ چھُ گژھان۔ کتھ چھا سمجھ یِوان؟ فرضِ دٲیمہٕ کہِ نوٗرٕ سۭتۍ چھُ یہِ وٕچھان۔ تۄہہِ چھُو نا یہِ حدیث بوٗزمُت، شیطان چھُ رگہِ رگہِ نژان۔ ان الشیطان یجری من ابن آدم مجرى الدم۔ اتھ چھِ زٕ شرح کران علماء، فرماوان یپٲرۍ یپٲرۍ خوٗن، تپٲرۍ تپٲرۍ چھُ یہِ دورٕ کران۔ کُس؟ گوٚو دورٕ کران کران تہِ چھُنہٕ اَسہِ باسان کینٛہہ، أنٛدرۍ چھُ شیطان کران دورٕ۔ گوٚو یہِ چھُنہٕ اِمپاسِبٕل کینٛہہ، یہِ چھُنہٕ اِن the شرع نامُمکِن کینٛہہ۔ شیطان چھُنہٕ میٚژِ ہُنٛد آبُک، خاکُک تہٕ واوُک کینٛہہ۔ شیطان چھُ نارُک۔ ییٚلہِ حدیث سۭتۍ گوٚو ثٲبت، نار چھُ أنٛدرٕ رگہِ رگہِ نژان، خوٗنہٕ قطرس قطرس سۭتۍ نژان، پتہ چلان نوٗر تہِ ہیٚکہِ پٔکِتھ، نوٗر تہِ ہیٚکہِ پٔکِتھ خوٗنہٕ قطرس قطرس سۭتۍ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہٕ؟ ییٚتہِ چھِوا کِنہٕ نہٕ؟ یہِ چھُ دِل، یُس چھُ دِل۔ تُہۍ وٕچھزیو یوٗٹیوٗبس پٮ۪ٹھ کانٛہہ ہارٹ سرجری، اتھ چھِ اتھ دِلس حظ پٹھٕ زٕ۔ یورٕ گٔژھِتھ تہِ وٕچھزیو، تُہۍ وٕچھزیو، تُہۍ کٔرزیو زبٲنۍ سۭتۍ اللہ، اللہ، اللہ۔ یُتھُے تُہۍ یورٕ کٔرِو نا، ہورٕ تھٲیِو ہُتھ ہارٹس نظر، تُہۍ وٕچھزیو تِم پٹھٕ کیٛاہ چھُ کران۔ یہِ گوٚو ماز۔ کیٛاہ گوٚو؟ تُہۍ چھِوا ییٚتہِ؟ یِم کیٛاہ کران یہِ؟ ظٲہرس منٛز چھِ یِم ییٚمہِ ساتہٕ یِتھ پٲٹھۍ کران، خوٗن گوٚو اُکُن۔ اگر زیادٕ زور گوٚو، بلڈ پریشر گوٚو ہاے۔ ییٚمہِ ساتہٕ تِم یِتھ پٲٹھۍ یَلہٕ ترٛاوان، خوٗن آو یِکُن شریانن منٛز۔ تُہۍ چھِوا ییٚتہِ؟ ییٚلہِ یہِ لوٚت پوٚک زیادٕ یِکُن، گوٚو بلڈ پریشر لو۔ یہِ گوٚو ظٲہِر، مگر کران کُس اَتھ یی؟ یہِ کُس کران اَتھ؟ تۄہہِ کھٔژوٕ نِندٕر؟ گرِ کٔرۍزیو اللہ ہو، تُہۍ کٔرِو نا اللہ ہو، برابر گژھِ یی۔ تھاو نظر۔ اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو۔ یِم چھِنہٕ پتھِ نژان کینٛہہ، یِم چھِ کمہِ تام سوزٕ سۭتۍ نژان۔ سبحان اللہ، بے شک۔ تۄہہِ کھٔژوٕ نِندٕر؟ یِم چھِ کمہِ تام؟ سُہ چھُ وایَن وول وایان۔ اَسہِ چھُ توٚتَن واتُن بوزنہِ۔ کیٛاہ چھُ واتُن؟ ییٚلہِ جٲری گوٚو دِل، اللہ، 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 نوٗر درٛاو اَتہِ۔ کیٛاہ درٛاو؟ ییٚلہِ نوٗر درٛاو، یہِ چھُ نوٗر یوٗت نیران، دٔچھِنۍ کھووٕرۍ، برٛونٛہہ پتھ، ہیوٚر بۄن، أنٛزِ، خوٗن، ماز، مسلہٕ، یہِ چھُ یُتھ بنان نوٗر، یُتھ بنان نوٗر، یُتھ بنان نوٗر۔ وَلہٕ جوانا، گژھ کھڑا، گژھ سا کھڑا۔ شمس فقیرس کھولو از ہتہِ وُہٕرۍ قبر۔ اگر نہٕ تٔمۍ سُنٛد جسم تہِ درٛاو سلامت، بہٕ ترٛاوٕ تبلیغ کرُن، بہٕ ترٛاوٕ صوفی مشرب نعرٕ دیُن۔ شمس فقیرُن جسم کِتھ پٲٹھۍ سلامت؟ مےٚ تے مےٚ چھِ گژھان، ییٚتے کائنات بران، تتے أنٛزِ تہِ ننہِ روزان، تتے أنٛزن تہِ سوٗر گژھان۔ یہِ کٔمۍ چیٖزن تھوٚو زِندٕ؟ ییٚلہِ سلطان الاذکارس پٮ۪ٹھ، فرض دائمس پٮ۪ٹھ، أمِس شۄنوَے طرف نوٗر بنے، یتھ نوٗرس کیٛاہ کرِ مےٚ پتہٕ؟ نعرۂ تکبیر، نعرۂ رسالت۔ شمس ووت، شمس ووت، شمس ووت، شمس ووت۔ علمدار، علمدار، علمدار۔ تۄہہِ ما کھٔژ نِندٕر؟ ییٚتہِ چھُوا؟ وۄنۍ کِتھ پٲٹھۍ چھُ یہِ نوٗر بنان؟ دپ فرض دٲیمس سۭتۍ۔ وَن۔ سٲری ؤنِو۔ وۄنۍ بوٗزوا پریکٹیکلی مثال؟ اَسہِ اوس گرِ بابہٕ صٲبس مُرشِد زٲنہٕ کٔدلُک۔ تٔمِس ٲسۍ وَنان خۄجہِ خۄجہِ، اَبہٕ اَبہٕ، أتۍ ٹوٹھ ٹوٹھ۔ ٹھیٖک چھا؟ بیٛاکھ مُرشِد اوس شمس صٲب، شمس صٲب تہِ چھُ مےٚ وُچھمُت پانہٕ، شمس صٲبس چھِ مےٚ تھپھ تہِ کٔرمٕژ۔ اللہ، شمس صٲبس اوس مُرشِد عمہٕ صٲب۔ عمہٕ صٲبس آیہِ پھرٛٲنٛژ وَنان تَتھ پھرٛٲنٛژ۔ تَتہِ خان برادری، کیٛاہ چھُنہ خان بوے بِہِتھ؟ یِمے خان بٲے آیہِ تٔمِس دعوت کرنہِ عمہٕ صٲبس، دوٚپُس، "ژٕ تَر حض پھرٛٲنٛژ۔" توٚر عمہٕ صٲب، عمہٕ صٲبن دوٚپُکھ، "سمن جنگلس شیٖن چھُ وسان، رزو جنگلُک شیٖن۔" دوٚپنکھ، "تُہۍ دِیِو قدم برونٛٹھ پہن، بہٕ کرٕ استنجا۔" تِم پٔکۍ برونٛٹھ پہن، تِم پھِرۍ پوٚت، تِہِنٛدۍ پاے تہِ ٲسۍ شیٖنس تل غٲب۔ یِمن آو نہٕ عمہٕ صٲب اَتھِ۔ منٛز سونتس پھِرۍ یِم واپس ویل بڈگوم۔ تُہۍ چھِوا ییٚتہِ؟ منٛز سونتس پھِرۍ یِم واپس پیٖرس مُلاقاتس۔ ییٚلہِ توٚت وٲتۍ، تِمو دوٚپُکھ، "ہے، عمہٕ صٲب کتہِ تھوٚوُن؟" دوٚپُکھ، "سُہ نے ووتُے سون، سُہ گوٚو اَسہِ وتے ژھٮ۪نہٕ۔" اتھ بنیو بوٚڑ بارٕ مسلہٕ، سٲری درٛایہِ گریُک سامان ہٮ۪تھ، لِوَن ہٮ۪تھ، بیل ہٮ۪تھ، مکھ ہٮ۪تھ۔ تۄہہِ چھا توجہ؟ درمیان جنگلس منٛز وٲتۍ أکِس پہاڑس تل۔ اتہِ وُچھُکھ کاو ٹاو ٹاو کران۔ کٔمۍ تام دانان دوٚپنکھ، "نیرِ تہِ ییٚتی۔" جنگلُک شیٖن۔ پتہٕ ییٚلہِ تتھ شیٖنس پہاڑ ہیوٗ بنہِ، سُہ والُن چھا سہل؟ یِم چھِ والان، والان، والان۔ أکۍ نفرن دوٚپنکھ، "ہو، وۄنۍ چھُنہٕ والُن کینٛہہ۔ یُس یہِ وُل چھُنہ یتھ شیٖنہٕ بالس گوٚمُت وُل۔" کیٛاہ گوٚمُت؟ زوٚد حض، سوراخ، وُل۔ دوٚپنکھ، "ییٚمی وُلہِ وُلہِ ژٔٹِو، بۄنہٕ کنہِ آسہِ سُہ۔" وُل ژٹان ژٹان ییٚلہِ تِم ژٔکِس تل وٲتۍ، تتہِ اوس عمہٕ صٲب۔ اللہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ 2 رٮ۪تن یا 3 رٮ۪تن ییٚمہِ ہوہٕکۍ جوشن پتہٕ پہاڑس تہِ کوٚر زوٚد۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ پہاڑس تہِ کوٚرُن سوراخ تہٕ وُل۔ تِمن 2 یا 3 رٮ۪تن کیٛاہ اوس تٔمِس غذا؟ تاجدارن فرموو، "یطعمنی ربی و یسقینی۔" بخاری شریفُک حدیث، صحابہ، بہٕ اگر سحرس تہِ افطارس کِہیٖنۍ کرٕ نہٕ تناول، مےٚ چھُ رۄب کھیاوان تہٕ چاوان۔ ٹوٹھ نبی کیٛاہ اوس کھٮ۪وان تہٕ چٮ۪وان؟ سُہ چھُنہٕ یہِ غذا کینٛہہ، سُہ چھُ بدل غذا۔ اَمہٕ صٲب کیٛاہ اوس 3 رٮ۪تن کھٮ۪وان؟ تۄہہِ کھٔژوٕ نِندٕر؟ ہاں؟ اَمے نوٗرٕ سۭتۍ ییٚلہِ أمِس یہِ نوٗر چھُنہ نیران، پتہٕ اگر کُنہِ ساتہٕ گوٗلۍ یی اورٕ، اگر یہِ ییٚژھِ نہ، یہِ اگر توجہ یوت کرِ، گوٗلۍ گژھِ واپس، أمِس گژھِ نہٕ کِہیٖنۍ۔ تۄہہِ چھا توجہ؟ تہٕ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ مرد چھِ یِمے یِمن سودا کران کران، کاروبار کران کران تہِ چھُنہٕ ژھٮ۪ن گژھان۔ وۄنۍ بڑِ ژھٮ۪ن گژھان۔ تہٕ دوستو، متٮ۪ن ملنگن قلندرن یِم نہٕ تُہۍ مسجد منٛز چھِوکھ وٕچھان، مگر پۄختہٕ آسان۔ کیٛاہ؟ پرٛٮ۪تھ کُنہِ چیٖزس چھُ ڈُپلِکیٹ تہِ تہٕ اوریجنل تہِ۔ اوریجنل گژھِ آسُن، ڈُپلِکیٹ گژھِ نہٕ آسُن کینٛہہ۔ تٔمِس نِش کۄس کتھ چھِ یتھ تٔمِس برابردی چھِ دیٖن اسلامس منٛز؟ تٔتۍ چھِ ونان، اللہ تہٕ چھُم در منَے، بہٕ کیٛاہ وَنَے، تی گوٚو ظہوٗر۔ صوفی مشرب، صوفی مشرب، بادشاہ، بادشاہ، بادشاہ۔ وۄنۍ چھِ دستار بندی شاید کرٕنۍ۔ یِمن طلبہن دستار بندی چھِ، تِم انن تشریف۔ یِم کرن امیُک یہِ حظ یہِ اعلان، کُس کس کرِ دستار بندی۔ تُہنٛدِس خدمتس منٛز چھم گُزٲرِش۔ تۄہہِ چھا توجہ؟ تُہۍ نیٖرِو نہٕ کینٛہہ، اَمہِ سببہٕ تُہنٛدِ سۭتۍ گژھِ یِمن طلبہن حوصلہٕ۔ بیٚیہِ چھم دوٚیِم گُزٲرِش تُہنٛدِس خدمتس منٛز، یوٚتام مےٚ عاجزس کُتُبن پٮ۪ٹھ نظر، کشمیر کٮ۪ن اولیاہن ہُنٛد یوٚتام ذہنس منٛز چھُ، حقیقت چھِ یِہے، سُہ سبق روو، سُے سبق نوِ سرٕ پرناوٕنۍ تہٕ پرنہٕ خٲطرٕ چھُ ضروٗری یِمے مدرسہٕ۔ یِمن مدرسن منٛز نہٕ کِتابٕے یٲژ یی وننہٕ کینٛہہ، یِمن مدرسن منٛز سۭتۍ سۭتی اوت ژوٚپ کرنہٕ صوٗفیتُک تہِ۔ چھا صحیح؟ اگر تُہۍ یژھان چھِو عوامس منٛز، معاشرس منٛز ممبرس پٮ۪ٹھ کھالُن فتنہٕ تُلن وول، ییٚمِس بہٕ پننہِ زبٲنہِ منٛز چھُس دہشت گرد ونان، سُہ ہیٚکہِ کانٛہہ تہِ ٲسِتھ، تیٚلہِ گوٚو بہتر یِمن مدرسن طلبا چھُ ترٛاوٕنۍ، تِم ترٛٲوِکھ، یِمن مدرسن لول چھُ برُن تہٕ بٔرِوُکھ۔ اگر تُہۍ یہِ چھِو یژھان ممبرس پٮ۪ٹھ کھسہِ گژھُن سُہ، ییٚمہِ سۭتۍ زٕ بنن اکھ، نہ کہِ دۄن بنن ژور، یا نہ کہِ ژورن بنن ٲٹھ۔ اگر ژٕ یہِ چھُکھ یژھان امن، محبت، آشتی، پیار، اتحاد، اتفاق، قدر، عزت، حق چھُوا ییٚتہِ؟ تمہِ خٲطرٕ چھُ ضروٗری اکٕے وتھ، صوفی مشرب۔ ییٚلہِ أمِس طالبِ علمس قرآنس، تفسیرس، حدیثس، فقہس، صرفس، نحوس سۭتۍ سۭتۍ یہِ تری تہِ گژھِ۔ کیٛاہ ووٚن سلطانِ کشمیرن ریٚشہٕ مٲلِس، مےٚ سۭتۍ کر بیعت۔ تٔمۍ پِلنووُس دۄدٕ پیالہٕ، دوٚپنس، یہِ چھُ بٔرِتھ پیالہٕ۔ سلطانن تُل گۄلاب ؤتھٕر تہٕ ترٛوونس پٮ۪ٹھ۔ دوٚپنس، پیالہٕ چھُے بٔرِتھ، مگر ییٚمہِ سۭتۍ یِیَس مُشُک۔ ییٚمہِ سۭتۍ یِیَس۔ تہٕ سۄے مُشکہٕ رژھا ییٚلہِ بچس سۭتۍ سۭتۍ گژھِ مدرسس منٛز، ییٚلہِ سُہ اشرف صٲبنہِ زبٲنۍ بوزِ، رٮ۪تس منٛز ییٖتن اشرف صٲب اکے لٹہِ یوت۔ ییٚلہِ سُہ أہنٛزِ زبٲنۍ بوزِ، کتھِ کتھِ منٛز، او سۄچھ کرٛال چھُ یِتھ پٲٹھۍ ونان۔ اکھ ژٕ تہٕ بیٚیہِ بہٕ، گٔنزر مبا، ہبا، یہِ چھُے گُمانٕے۔ یہِ طالب علم وَنہِ ضروٗرت حض۔ یہِ کیٛاہ حض گوٚو؟ زُمہٕ گٔنزراو، یہِ چھُے گُمانہٕ۔ یہِ وَنٮ۪س گوٚبرا، آسُن چھُ خۄدایہِ سُنٛد ژۄپور، اورٕ تہِ تی، یورٕ تہِ تی۔ کس وٕچھو نِچہِ نظرِ تہٕ تکبر کتھ کرو؟ ہُمِس بچس یی سمجھ، دپہِ ناو حقیٖقت چھِ۔ اس لیے ییٚلہِ تُہُنٛد تعاوُن آسہِ، دُعا، قلمِ، قدمِ، سخنِ، درہمِ، کُنہِ تہِ رنگہٕ ییٖژاہ تۄہہِ استطاعت آسہِ، اتی پکہِ کاروان برونٛٹھ، تۄہہِ تہِ کَرِوٕ آباد، تُہنٛدی پاس کرِ اَسہِ تہِ آباد۔ وما علینا الا البلاغ المبین۔ مےٚ حض چھُ کوٗر حض بے اولاد۔ تٔمِس گٔے 20 ؤری خانٛدرَس، تٔمِس چھُنہٕ اولاد۔ پروردگارا، بیمارن شفا۔ اسہِ چھُ أکۍ دوستن گزٲرِش کٔرمٕژ، تِمن چھِ ہمشیر بیمار۔ خدایا، تس تہِ کر شفا۔ ییٚمِس خاتوٗنہِ سانہِ ماجہِ، یِمن چھُنہٕ پننہِ بچی 20 ؤری خانٛدر کرنہٕ پتہٕ تہِ اولاد کینٛہہ۔ کریٖما، بے اولادن اولاد۔ تٔمِس تہِ سوز اولاد، نیک اولاد سوز۔ یتھ جماعتس منٛز، ییٚمہِ سٕنٛدِس دِلس منٛز یُس دُعا چھُ، خدایا، بہٕ چھُس نہٕ وٕچھان، ژٕ چھُکھ وٕچھان، کرُکھ قبوٗل۔ یتھ مدرسس، یتھ مِشنس دِن دُگنی رات چُگنی ترقی۔ خدایا، محمد اشرف صٲب، جناب عبدالرشید صٲب، مظفر صٲب، سرشید صٲب، لطیف صٲب، یِم تہِ اتھ ٹیٖمس منٛز چھِ، یِم تھاوُکھ سلامت۔ ترقی دِ خدایا، عزت دِ خدایا۔ اسہِ سان عالم اسلام کٮ۪ن مسلمانن سان۔ برحمتک یا۔ تُہۍ کٔرِو یہِ، کٔرِو تُہۍ کٔمِس کٔمِس چھُ؟ أکسٕے چھا؟ ؤلِو، ؤلِو۔ کُس کرٮ۪س جناب؟ یہِ ووٚن مے سۭتۍ۔ نیٖرِو لگٲیِو۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله۔ کٲنٛسہِ ما چھُ أمِس لُکہٕ دیُن، سُہ بوزنایہِ أمِس۔ نِمو نہٕ أسۍ دھونٛکہٕ کینٛہہ، حٲفظ بنو۔ لُکن دِمو نہٕ أسۍ یہِ دھونٛکہٕ کینٛہہ۔ دھونٛکہٕ دِموکھ نہٕ کینٛہہ۔ ناظرہ پرنس کرنوکھ دستار بندی پنٕنۍ انا اتھٮ۪ن موٗجوٗب۔ کٲنٛسہِ ما چھُ بوزناوُن، کانٛہہ ما گژھِ کھڑا، أمِس دِ لُکہٕ۔ چھا کانٛہہ یُس لُکہٕ دِیہِ أمِس، أمِس بوزنایہِ قرآن شریف؟ کانٛہہ چھُ، پرواے نہٕ کینٛہہ چھُ۔ ناظرس کرُن اَسہِ دستار بندی۔ ییٚتہِ چھِ شُپین جامعٕکۍ ذِمہٕ دار عالم، یِم تَتہِ ذِمہٕ دٲری چھِ نِوان، تِمن چھُس بہٕ گُزٲرِش کران، عرض کران، تُہۍ أنِو برونٛٹھ کُن تشریٖف، یَتھ منٛز کٔرِو شرکت پننہِ دستہِ پاک سۭتۍ۔ الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد، الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر. الله أكبر ولله الحمد. الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر. الله أكبر ولله الحمد. الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر. الله أكبر ولله الحمد۔ لیپ ٹاپ ٲسۍ أمِس دِوان نا، اَمہِ موٗجوٗب۔ الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر ولله الحمد۔ چھِ حافظ ریاض صٲب، یِمن گٔے دستار بندی، تُہۍ کٔرِو سٲری یِہُنٛد دیٖدار۔ میٖر واعظ تہِ چھِ ییٚتٮ۪ن شُپینٕکۍ تشریٖف فرما، پٔکِو پٔکِو برونٛٹھ۔ شاہد سِمنانی تہِ چھُ، سٲری یِمو کوٚر حفظ۔ سبحان اللہ، سبحان اللہ۔ میں جانتا ہوں حفظ کیا ہوتا ہے یارو۔ سبحان اللہ۔ مےٚ چھُ اکھ بُزرگ وُچھمُت، سبحان اللہ، حضور علیہ الصلوۃ والسلامن سۭتۍ چھُ سُہ کلام کران۔ رۄبہٕ سٕنٛدِ عزتُک قسم۔ مگر ییٚلہِ حٲفظ چھُ کُنہِ ساتہٕ تِمن برونٛٹھ کُن واتان، تتھ قرآنِ کریٖمس، تتھ قرآن کِس حفاظتس، اتھ قلبس منٛز کیٛاہ قدر چھِ تِم اتھ رویس تہٕ اتھ شکلہِ کران۔ اللہ اکبر۔ اسہِ تگہِ نہٕ یِہٕنٛز قدر کرٕنۍ کینٛہہ۔ اللہ رب العزت چھُ وٕچھان تہٕ بوزان۔ اللہ تعالیٰ ہٲوِنس بہار، بہار ہٲوِنس علمُک تہِ تہٕ عملہِ ہُنٛد، اخلاصُک تہِ۔ اسہِ سارنٕے سان، اسہِ سارنٕے سان۔ تُل حظ، تُل حظ، تُل حظ، تُل حظ، جناب۔ تُہۍ جناب۔ کٔرِو وۄنۍ اَکہِ سایڈٕ، ییٚمہِ سایڈٕ۔ رول کٔمِس آسہِ کَرُن، سُہ کٔرِو رول۔ اَکھ بیٚیہِ ذہنَس منٛز۔ کرٛاس چھِ یِوان دِنہٕ ہۄتھ پٮ۪ٹھ نا۔ اَسہِ کٔر یَوٕ بٔچی أکِس دستار بندی قصبے یار۔ پَتہٕ ٲسۍ أسۍ فوٹوَن آمٕتۍ کرٛاس ترٛاوان۔ بہٕ چھُس تِمَن وَنان، تِمَن مولوِیَن، ہو، تھوڑا کٔرِو سُدھار پانَس۔ تَتھ چھُو تُہۍ کرٛاس ترٛاوان۔ ہے، موج اَکھ یوٚتَن اویس صٲبَس وَنہِ، مےٚ چھُنہٕ بَچے 20 ؤرِیَن آز بٔچی بَنان۔ ژٕ لَگاوِ سا پٮ۪ٹھ کرٛاس؟ وٕنکٮ۪س تہِ چھُ ترٛوومُت۔ تھوڑا کٔرِو مندش پانس۔ میں مدینے میں جاتا تو وہاں کچھ نہ کرتا، میرے آقا بس آپ کے روضے کو تکتا رہتا۔ اور عرض کرتا، یا نبی سلام علیکہ، یا رسول سلام علیکہ، اے حبیب سلام علیکہ، صلوات اللہ علیکہ، صلوات اللہ علیکہ، صلوات اللہ علیکہ۔ شام ہو کعبہ دوستی محبت ونتا کون چھی۔ اوٚش حرام دٲری ژےٚ ہیوٗ اتھ ودنس۔ شُپین کیو بڑِ بڑِ پٔرِو یا نبی۔ یا رسول۔ سلام علیکہ یا حبیب۔ سلام علیکہ۔ صلوات۔ صلوات۔ أسۍ قرض دارن کر شفا، أسۍ مرض دارن سہل کر، أسۍ قرض دارن کر شفا، أسۍ مرض دارن ستر کر، أسۍ عٲب دارن صلوات یا نبی، سلام علیک یا رسول، سلام علیک یا حبیب، سلام علیک صلوات علیک صلوات علیک صلوات۔ لچھ بزنے سلامنے یکبار، وعلیکم کٔرِو پھلن گلزار۔ وسیع کۭژاہ چھِ رحمت چانہِ فیضٕچ۔ تُہۍ ما چھِو زانٛہہ تہِ سٲیِل کوٚرمُت۔ مےٚ دِتی دَکہٕ تہٕ دٲے پننیو پرایو۔ مےٚ حظ دِتی دَکہٕ تہٕ دٲے پننیو پرایو۔ بہٕ چھُس پرژھان واے بہٕ لگے، بہٕ چھُس پرژھان، مےٚ چھی تُتوٲے کٔرمٕژ۔ بہٕ حظ وَندے زُو پَنُن اَتھ توج بیٖنَس۔ مےٚ حظ چھِ شمع فراقن پرگاے کریٖم۔ بہٕ چھُس پرژھان مےٚ چھی تُتوٲے کٔرمٕژ۔ اے خدا کے گلشن وحدت کے پھول، یہ سلام عاجزانہ۔ میانہِ رسوٗلِ خدایا۔ بہٕ روزے خدایا۔ عاشق جانی یا رسول اللہ۔ کرے ہر ساتھ ہر گھڑی۔ چانہِ، چانہِ۔ اللہ۔ نہ بہٕ زٲہِد، نہ بہٕ رِندے خراب کر چو مےٚ موے۔ نہ بہٕ زٲہِد مےٚ کر کٔر تسبیح سۭتۍ لَے۔ نہ بہٕ رِندے خراب مےٚ کر چو موے۔ بس شے چھم شفاعتٕچ، رحمتٕچ چھم شے۔ أنا في عطش وسقاك أتم، اے گیسوئے پاک، اے ابرِ کرم۔ برسن ہارے رم جھم رم جھم، دو بوند ادھر بھی گرا جانا۔ البحر علا والموج طغى، من بے کس طوفان ہوش ربا۔ منجھدار میں ہوں، منجھدار میں ہوں، بگڑی ہے ہوا، موری نیا پار لگا جانا، موری نیا پار لگا جانا۔ صلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وصحبه أجمعين. الحمد لله رب العالمين، والصلاة والسلام على رحمة للعالمين وآله وصحبه أجمعين. خدایا سانٮ۪ن گۄنہن، گۄنہن کر عفو۔ امت مسلمہ گۄنہن آب کر غٲب۔ پوشوُن ہدایت۔ دۄن جہانن گژھ کار زندہ تہٕ خٲر۔ یِمو یتھ کانفرنسس منٛز مولانا محمد اشرف صٲبس، مولانا محمد عبدالرشید صٲبس، بیٚیہِ مظفر صٲب چھِ، سرشید صٲب چھِ، شبیر۔